پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 2 دسمبرُک أزیُک دۄہ چھُ اقوام متحدہ کہِ زیر اہتمام عالمی سطحس پٮ۪ٹھ غلٲمی ہٕنٛدِ خٲتمہٕ حوالہٕ مناونہٕ یِوان۔ غلٲمی ہٕنٛدِ خٲتمہٕ حوالہٕ عالمی دۄہ مناونُک مُدعا تہٕ مقصد چھُ تِمن لوٗکن تہٕ قومن سۭتۍ اظہار یکجہتی کرُن آسان، یِم أزکِس جدید دورس منٛز تہِ جبری غلٲمی پٮ۪ٹھ مجبوٗر کرنہٕ یِوان چھِ۔ بھارت چھُ تِمن مُلکن منٛز سرفہرست، ییٚتہِ لوٗکھ مذہبی، علاقٲیی، لسٲنی تہٕ نسلی امتیاز کِس بُنیٲدس پٮ۪ٹھ استحصالٕکۍ شکار بنٲوِتھ جبری طور از تہِ غلٲمی ہٕنٛز زندگی گُزارنہٕ باپتھ مجبوٗر چھِ۔ بھارتس منٛز ہندو اکثریت آسنہٕ سببہٕ بھارتی مسلمانن تہٕ مابقی مذہبی اقلیتن ہٕنٛدۍ شخصی تہٕ مذہبی حقوق حکومتٕچ سرپرستی منٛز غصب کٔرِتھ بھارتی مسلمانن، کرسچنن، دلتن تہٕ مابقی مذہبی اقلیتن ہٕنٛز غلٲمی کھۄتہٕ بدتر زندگی گُزارنٕچ ہرگاہ سٮ۪ٹھاہ زیٖٹھ تہٕ پرٛٲنۍ تٲریٖخ چھِ۔ تاہم، 27 اکتوبر 1947 منٛز مقبوض جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتٕکہِ ناجٲیز تہٕ غٲر قانوٗنی فوجی قبضہٕ کِنۍ آیہِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ لُکھ عملی طور بھارتٕکۍ جبری غلام بناونہٕ۔ بھارت گوٚو مسئلے کشمیر ہٮ۪تھ پانے اقوام متحدس منٛز تہٕ اقوام متحدن کرِ مسئلے کشمیر کہِ حل تہٕ کٲشرٮ۪ن ہٕنٛزِ آزٲدی حوالہٕ درجن واد قرارداد تہِ پاس۔ تِمن تمام قراردادن منٛز ییٚتہِ بھارتُک جبری فوجی قبضہٕ غٲر قانوٗنی قرار دِتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد نیاے متنازعہ تہٕ حل طلب قرار دِنہٕ آو، تتہِ آو کٲشرٮ۪ن حقِ خود ارادیت کِس بین الاقوٲمی اصوٗلس تحت پننہِ آزٲدی حوالہٕ فٲصلہٕ کرنُک تہِ حق دِنہٕ۔ مگر بھارت چھِ اقوام متحدہ چٮ۪ن پاس کرنہٕ آمژن قراردادن تہٕ مابقی عالمی قوانینن ہٕنٛز سنگین خلاف ورزی کٔرِتھ فوجی طاقت تہٕ ظلم و جبرٕکیو سامرٲجی حربو ذٔریعہٕ کٲشرٮ۪ن جبری طور بھارتٕچ غلٲمی کرنہٕ باپتھ مجبوٗر کران۔ بھارتٕچ جبری غلٲمی سببہٕ چھِ کٲشِرۍ بُنیٲدی انسٲنی حقوٗقو ورٲے غلٲمی ہٕنٛز زندگی گُزارنہٕ باپتھ مجبوٗر۔ کٲشرٮ۪ن ہُنٛد پننہِ سرزمین منٛز آزادانہٕ طور زندگی گُزارٕنۍ چھِ سٮ۪ٹھاہ کرٛیٹھ تہٕ مُشکل بنیمٕژ۔ بھارتُک قٲبض فوج چھُ انتقٲمی کاروٲیی تحت کٲشرٮ۪ن حیٖلن بہانن تحت قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ بھارتی فوج چہِ انسٲنیت سوز قتل و غارت گری تہٕ مودی حکومتٕکیو سامرٲجی اقداماتو باوجود چھِ کٲشِرۍ پننہِ آزٲدی حوالہٕ جدوجہد جٲری تھٲوِتھ۔ عالمی برادری تہٕ خاص کر اقوام متحدس پزِ از غلٲمی ہٕنٛدِ خٲتمہٕ حوالہٕ عالمی دۄہس پٮ۪ٹھ کٲشرٮ۪ن بھارتٕچہِ جبری غلٲمی نِش نجات حٲصِل کرنہٕ حوالہٕ عملی طور تعاوُن تہٕ مدد فراہم کرُن۔